Assalamu alaikum wa rahmatullahi wa barakatuhu. Yim zan san traditional chhe kashir rawaiti kul khas kar user red delicious chhu ya kulu delicious chhu ash chhu katai viz timan kya zan chizam ho khayal asan thau number 1 chhu value te nazde ishu ak traditional plant ta bit kani sari khot godnat gase kis katai valis pata asin behavior of the plant مثال کے طور پر ییتن اگر بہ کن جائے کٹ دم پلانٹ کس ریسپانس آئے میں واپس سہ گھس اکس کٹائی ولس پتہ آس نمبر اک نمبر ز کٹائی کرنے بروٹھ گھس وچن سہ اکس ٹریڈیشنلس مز گروتھ پیٹرن کیا چھ مثال کے طور پر اگر اس ییتن نظر تراو یس یہ لنڈ چھ یہ یوس چھ لنڈ ٹھیک چھ یہ کرنٹ سیزن گروتھ اس وچھو لاسٹ کٹ لاسٹ سیزن کٹ ییتن لگمت چھ ات لاسٹ سیزن کٹ اس لگمت چھ ییتن تت پٹ وچھو اس یس کرنٹ سیزن گروتھ چھ یہ کچا زیٹھ یمس چھ مثال کے طور پر اگر اک ہینڈ سپین چھ چھ آسان 15 سینٹی میٹر شی آنچ اس وچھو اک ز گئی بہ آنچ بہ گو یہ 13-14 آنچ ایتن چھ ٹرمینل بڑ ٹھیک چھ گو یہ وچھو اس یس کرنٹ سیزن گروتھ چھ اگر یہ بہ 15 آنچ علاوہ آس 15 آنچن علاوہ اگر یہ ایکسیڈ اگر یہ مثال کے طور پر یتن آسا یتن آسا یتن آسا ٹھیک چھا یہ یوتان یہ 12 آنچن تان امی مطلب گو یوز نائٹروجنس فرٹیلائزر چھ اس یوز نائٹروجنس فرٹیلائزر خاص کر امونیکل نائٹروجن یوریا چھ سو چھ اس کنٹرولس مز اس کیا چھ اکثر باغن گژھن یہ غلطی اس چھ یس کرنٹ سیزن گروتھ چھ یہ گژھن ایکسیڈ یہ چھ 12 15 آنچن علاوہ گژھن ام سیت کیا چھ اس نقصان گژھن ولس نزدیک امہ سی نقصان گھن سپر یت مز رچھان فروٹ بڑ یت مز رچھان مثال کے طور پر فروٹ بڈس وچھو حض فروٹ بڈس یمن یم ساتن ایکسس نائٹروجن گھہ تم ساتن آسان یمن چانسز کہ یم گھن نہ کنورٹ انٹو فروٹ بڈس یمن نیرن کوالٹی پوش پگہ کی کوالٹی فروٹس نیرن نہ کی لہذا کرت ساری کھت زیادہ امپورٹنٹ آسان ٹریڈیشنلس کٹائی کرنے بروٹھ سہ آسان اس وچھو نیوٹریشن پیٹرن کیا چھ تھرو آؤٹ دا ایئر کوتاہ نائٹروجنس فرٹیلائزر چھ وداؤٹ سویل ٹیسٹ اگر تہ بہ آنچ کرنٹ سیزن گروتھ بہ ٹو 13 آنچ ات آس پاس اٹ مینس کہ تہن نائٹروجنس فرٹیلائزر برابر آن پوائنٹ سہ زیادہ ایکسیڈ گھن زیادہ یوریا تراؤن اس اکثر یہ پرابلم گھن کہ اندھا دھند تراؤن یوریا ام سی زیادہ ویجٹیٹو گروتھ یو تھی وچھو اس کرنٹ سیزن گروتھ آسان ویجٹیٹو تہ وون مے اوترے یتھ کہین فروٹ بڑ ہور تین ات ٹرمینل پورشنس پہ اک گنجائش کہ یتھ بڑس یہ پہ کنورٹ گھان فروٹ اتھ پہ اک فروٹ بہان تو یہ پہ لنڈ گھن تک پہ کوالٹی زیادہ آن کہین اسی لیے بہتر گو یوتا کم اس کرنٹ سیزن گروتھ گھس اپ ٹو 10-12 انچز سہ میکسمم سہ اگر 10-12 انچز کمے گو 6 انچز 7 انچز سہ زیادہ کوالٹی دار کیاز سہ آت اس پرائمری لیٹرلس تک نزدیک آ سہ زیادہ یوتا زیادہ گروتھ آس کرنٹ سیزن سہ آ زیادہ دور تک آس کوالٹی کم یہ گھن اک بڑ بار پرابلم سانے ٹریڈیشنل باغن مز دویم چیز کیا گھن دویم چیز مثال کے طور پر یہ فروٹ بڑ چلو فروٹ بڑ کوانٹٹی سے ٹھیک ٹھیک چھا ٹرمینل فروٹ بڑس اک زپس یہ بڑس ات بڑ کوانٹٹی ٹھیک مگر امی مطلب گو نٹائی کرت تہ اگر اس بڑ ڈیولپ گئی یہ فروٹ بڑس آسان موٹ آسان راؤنڈڈ آسان اصل ہیلدی بڑس مگر تیل تہ گو نا امی مطلب کہ اہ فروٹ اصل دویم چیز خاص خیال تھون پالنائزر یوتان پالنائزر آت کر سہ کراس پالنیشن توتان دڑن نا سن ٹونٹ لہذا کرت کٹائی یوت سفشنٹ تو وچھو کٹ لگمت چلو اس دمت اس رچمت بڑ کلوز ٹو دس لیٹرل اتن کٹ کرمت انشیٹ وچھو یتن بیس کٹ یا بٹن کٹ لوگمت ات پہ گمت اک پن جنریٹ اس پگہ نیر گنجائش پگہ نیر فروٹ یل بیسل لیوز یت بڑس کرن نیوٹریشن سپلائی یہ گھس کنورٹ انٹو فروٹ بڑ یت چانسز مگر یم ساتن یہ فروٹ بڑس من کنورٹ گھس فروٹ نیر پوش نیر تم ساتن گھس یت کراس پالنیٹڈ کھا ویرائٹی آسن کمپیٹیبل ویرائٹی اس یت کراس پولن کر فراہم ویور کرس فراہم تاکہ فروٹ سیٹنگ گھس ز غلطی اس کرن اس ایکسس نائٹروجن دون دویم چیز اس پالنائزرن ہن خاص خیال تھون اگر اس یمن دون چیزن ہند خاص خیال تھو پتہ دی سین پروننگ یہ حض فائدہ اگر نس یمن دون چیزن ہند خیال تھو سانین کلین نیرین نہ وومرن تو وسن ژونٹ دس از دا ریزن کہ لو پروڈکشن سانین باغن مز ایکسس نائٹروجن ویجٹیٹو کانہ نیران زون بنان زیادہ فروٹ بڑس نیران کم پتہ یل فروٹ بڑس درائے تک پالنائزری آسان اگر اس یمن دون چیزن پہ فوکس کرو کشیر مز ٹریڈیشنل باغن مز انشاء اللہ تعالی یہ گھس سوری ریولیوشنائز
فروٹ سیٹنگ گژھِ واریاہ زیادٕ، کیازِ کراس پالنیشن چھِ واریاہ زیادٕ ضروٗری. کراس پالنیشن کیاہ گٔے؟ اَسہِ چھُ غلط تھوٚمُت کٲشرو یاد، ہَتن کُلین گژھن آسٕنۍ 33 کُلۍ یا 33% یُس زَن لِٹریچرس منٛز. اَمیُک مطلب کیاہ گوٚو؟ پٔرسنٹ کیاہ گوٚو؟ پٔرسنٹ گوٚو ہَتن کُلین منٛز گژھن 33 کُلۍ آسٕنۍ پالنیز. یوٗتاہ زیادٕ چھُ پالنیشنہِ ہُند رول. اگر 100 کُلۍ چھِ ریڈ ڈیلشس، ہَتو کُلیو منٛز گژھن 33 کُلۍ آسٕنۍ تِم ویرایٹی یِم زَن کراس پالنیشنہٕ خٲطرٕ ریڈ ڈیلشس ویور فراہم کَرن. یہِ چھُ واریاہ زیادٕ اِمپاٹنٹ. مےٚ سَمجھ یہِ گنیٖمت کہِ بِفور أسۍ یِمو ٹریڈِشنل پرونِنگ پٮ۪ٹھ یِم چیٖز چھِ واریاہ زیادٕ ضروٗری. باقٕے وَسلام.